पेश है गुड मॉर्निंग J&K। सीमेंट दिल से बनाओ। न कोई रंज का लम्हा किसी के पास आए, न कोई रंज का लम्हा किसी के पास आए, खुदा करे कि नया साल सबको रास आए। मेरी और नाज़मा की तरफ से साल नौ की हम सब सारे देखने वालों को, सारे नाजरीन को बहुत बहुत मुबारकबाद। नाज़रीन मोहतरम, जैसे ये खिड़की खुल गई और हम एक नए साल में दाखिल हो गए, ठीक यही इस्तिलाह है कि कल हमने साल 2025 को खैरबाद किया और एक नए साल में हम दाखिल हो गए और हमारे वलवले, जोश व खरोश और उम्मीदें और तवक्कात बहुत ज़्यादा हैं इस नए साल से, क्योंकि जो साल 2025 है बकौल नाज़मा आत्मजोश ददवाने ज़्यादातर तो मगर उम्मीद से रच जी ये वरी ये खुशहाली है, ये वरी आस बड़ खुशगवार यथ मज यम ते मनसूब बनाओ, यथ मज जस ते मनसूब बंदी करो, अल्लाह ताला दीन सारी कामयाबी तिमन मज सान तरफ कर तो माय बुरुत लोल बुरुत तज़ीम तो तकरीम बुरुत सलाम कबूल तो बे एक फिर नए वरीच सठा सठा मुबारकबाद। नाज़रीन मोहतरम, ये नए साल का जो मरहला होता है, जब एक साल को हम खैराबाद कहते हैं और दूसरा साल दाखिल होता है, उसका इस्तकबाल करते हैं, तो थोड़ा सा गौर खोज और थोड़ा सा वी लुक बैक इनटू द प्रीवियस ईयर कि उसमें क्या किया, किस तरह के मामलात रहे, किस तरह के मराहिल रहे और किस तरह की आजमाइशें आई, क्योंकि हर कोई साल तलखियाँ भी लेकर आता है और कुछ खुशियाँ भी लेकर आता है। तो नाज़मा, साल 2025 को आपको रैप अप करना हो, रिकॉल करना हो, कैसे करेंगे? जिस तरह से आप पहले ही बयां कर चुके हैं कि साल जो गुज़श्ता साल रहा 2025 का, ये ऐसा रहा कि आजमाइशों भरा भी रहा लेकिन सबक भी बहुत सीखे। इस साल में ऐसे लम्हात भी आए जो हमें झुका गए, बहुत हम्बल बना दिया, और बहुत से ऐसे लम्हात भी आए जिन्होंने हमें बहुत मजबूत बना दिया या फिर हमें ख़ुद से ही आशना करा दिया। लेकिन हमने इस साल में सबसे अच्छी बात और बड़ी बात कि हमने सब्र सीखा, शुक्र सीखा और तवक्कुल सीखा। और जब हम आज पीछे मुड़ के 2025 को देखते हैं तो हमारे लबों पे शिकायत नहीं, शायद शुक्र है रब्बे कायनात का, जिसने बहुत कुछ दिखाया लेकिन हमारी हिम्मत नहीं टूटने दी और हमें यहाँ तक पहुँचाया। 2026 के आज पहली सुबह है और हम नाजरीन से मुलाकी हो रहे हैं, तो अल्लाह ताला का पहले लाख करम, उसके बाद उन लम्हों का जिन्होंने हमें निखारा, उन लोगों का जिन्होंने अच्छे और बुरे में हमारा साथ दिया, और उस सबक का बिलखसूस जिसने हमें ये सिखाया कि कोई भी शय रहने वाली नहीं है, चाहे अच्छा हो या बुरा हो, वक्त जो है गुजर ही जाता है। इसलिए बिल्कुल सही है। आगाज़ हम जो है 2026 का खुशामदीद हमने तो कहा, लेकिन लबों पे मुस्कुराहट भी है और ढेर सारी दुआएं भी हमारी। बिल्कुल, क्या बात है, जिस तरह से आपने ये पूरा तजुर्बा समेट किया। खैर, जैसे मैं कह रहा था कि हर साल में अपनी तरह की तलखियाँ होती हैं, खुशियाँ होती हैं, अलग अलग मराहिल होते हैं। अब ये है कि जब नए साल को हम एम्ब्रेस कर रहे हैं, एक नए साल में हम जा रहे हैं, तो
کہا یہ جاتا ہے کہ ٹھیک ہے وۄمید تھاوو أسۍ رٕژ مگر تھوڑا سا بنو ییٚمہِ ؤری حقیٖقت پسنٛد تہِ 2015 یُس ساروی کھۄتہٕ بوٚڑ أسۍ سبق ہیٚچھنٲے اکھ ووٚنوٕ تۄہہِ یہِ کہِ عارضیتٕے چھِ دُنیہٕچ حقیٖقت کینٛہہ تہِ چیٖز چھُنہٕ پوشوُن کینٛہہ مگر 2015 ہیٚچھنٲے أسۍ یہِ کہِ تھوڑا گژھِ حقیٖقت پسنٛد بنُن ریلسٹک ایکسپیکٹیشن گژھن تھاوٕنۍ أسۍ ہٮ۪کو نہٕ یہِ ایکسپیکٹ کٔرِتھ یہِ توقع تھٲیِتھ کہِ 2026 آسہِ کُلی طور اَسہِ خٲطرٕ اَصٕل اَتھ منٛز تہِ یِن کُنہِ ساتہٕ انڈولیشنز یِن اَتھ منٛز تھاوو أسۍ یہِ توقع اگر ییٚتھۍ أسۍ وۄمید رٕژٕرٕچ تھاوو مگر پنُن پان کرو اَتھ خٲطرٕ تہِ تیار کہ اگر کانٛہہ پریشٲنی آئے تمیُک مقابلہ کِتھ کٔنۍ کرو اگر کوئی آزمائش آتی ہے اس سے کیسے گزریں گے ہر طرح کی مشکل کے لیے خود کو تیار رکھیں گے ہاں توقع رکھیں گے یہ کہ اللہ تعالیٰ یہ سال جو ہے بڑا ہی خوشحال ہو ہمارے لیے اس میں ترقی آئے اس میں ڈیولپمنٹ ہو اس میں امن و امان رہے آپس میں جو ہمارا بھائی چارہ ہے رواداری ہے جن روایات پر ہماری معاشرے کی اساس ہے بنیاد ہے ان روایات کو ہم عمل میں لا سکیں ان کو برت سکیں ایک دوسرے سے ہماری تو یہی دعائیں رہیں گی خیر 2015 منٛز پھُٹ ناظمہ کھور مےٚ پھُٹ کیٛاہ چھِ اَتھ وَنان میٛٲنۍ نٔر مگر یُس چیٖز نہٕ اَسہِ پھُٹنہٕ دیُت تہٕ نہ دِمو پھُٹنہٕ سُہ گوٚو تۄہہِ سۭتۍ تعلق تو یہ تعلق اللہ تعالیٰ کرے کہ اور مستحکم ہو مضبوط ہو اس میں اور خلوص آئے اور اسی جس طرح سے آپ ہمیں دیکھتے ہیں اور جس پیار و محبت کا پھر اظہار کرتے ہیں اس پروگرام کے تئیں اس سال بھی وہ سلسلہ برقرار رہے خیر سال نو کی مبارکباد بھی ہو گئی اور بڑے جوش جذبے اور ولولے سے ہم نے اس کا استقبال بھی کیا لیکن بہرحال 2025 میں جو ذمہ داریاں تھیں وہی ذمہ داریاں 2026 میں بھی ہیں موسم کے کیا حال احوال ہے حالانکہ وی ور ایکسپیکٹنگ کہ 2026 کا استقبال ہم برف سے کریں لیکن ایسا ہوا نہیں کیا ہے آگے کے حال احوال وۄمید چھِ عمار صٲب محکمہ موسمیات طرفہٕ پیشن گوئی میلمٕژ چھِ تَمہِ کِنۍ چھِ اَسہِ وۄمید کہِ یُس یہِ نوٚو ؤری چھُ یہِ اَسہِ شیٖنٕچ ڈٲلۍ ہٮ۪تھ آز تہِ چھُکھ ووٚنمُت انشاءاللہ تعالیٰ امید ہم کر سکتے ہیں پریڈکشن تو محکمہ ہائی ریچن پہ ویلکم ہو گیا کیونکہ ہمارے جو سیاح ہے رات بھر وہاں پہ بہت مزے کر رہے تھے برف میں بالخصوص لوکلز بھی وہاں پہ تھے اور اچھا خاصا سما بنا ہوا تھا چاہے گلمرگ کی بات ہو سونمرگ کی بات ہو یا ہمارے یہاں اپنی لال چوک میں تو جو لوگ تھے سڑکوں پہ رہے رات بھر اور نیا سال جو ہے بہت ہی خوبصورتی سے اور بہت ہی جوش اور ولولے کے ساتھ مناتے رہے اچھا موسم کی بات اگر کی جائے تو موسم آج کل آپ جانتے ہیں کہ کیسا بنا ہوا ہے ٹھنڈا ہی ہے اوبر چھُ آسان دۄہس اور ونکیٚنس چھُ آمُت وننہٕ محکمہ موسمیات طرفہٕ کہ آز دۄہس یی سرینگرُک زیادٕ کھۄتہٕ زیادٕ 4 ڈگری سیلسیس تہٕ کم سے کم -3 ڈگری سیلسیس رِکارڈ کرنہٕ تہٕ وۄمید چھِ جیٚمہِ یی آز 16 ڈگری سیلسیس زیادٕ کھۄتہٕ زیادٕ تہٕ کم سے کم 7 ڈگری سیلسیس ریکارڈ کرنہٕ عموٗمن روزِ آز تہِ اوبُر اور یِتھ کٔنۍ مےٚ آغازس منٛز تہِ ووٚن کہِ وۄمید چھِ شِنہٕ لو تہِ ما پیٚیہِ شاید ہٮ۪کو أسۍ وٕچھِتھ خیر أسۍ یِمو ٹریفکس کُنتھ NH44 یُس چھُ جموں سرینگر قومی وتھ یۄس چھےٚ تتھ پٮ۪ٹھ چھُ یِوان وننہٕ آز لۄکچہِ گاڑِ بجہِ گاڑِ تہٕ یِم مال بردار گاڑِ چھِ تِمن یی دۄشوٕے طرفو پکنُک اجازت دِنہٕ NH244 یُس زن کشتوار سِنتھن اننت ناگ روڈ چھُ سُہ روزِ آز بنٛد SSG روڈ تہِ روزِ گاڑٮ۪ن ہٕنٛدِ خٲطرٕ آز بنٛد تہٕ مۄغل روڈس پٮ۪ٹھ یی آز صرف لۄکچن گاڑٮ۪ن دۄشوٕے طرفو پکنُک اجازت دِنہٕ یہ چھِ آز ٹریفک ایڈوائزری اور ساتھ ہی ہم نے موسم کی بھی بات آپ تک پہنچائی درخواست آپ سے یہی کہ رختے سفر باندھ سے قبل ہی آپ ٹریفک کنٹرول یونٹ کے نمبرات پر رابطہ ضرور قائم کریں آپ کے ٹیلی ویژن اسکرینس پر اسکرالز ہوتے ہی رہتے ہیں جی بہت بہت شکریہ ناظمہ ان اپڈیٹس کو ہمارے ناظرین تک پہنچانے کے لیے اور ناظرین سے اشارتاً ہم یہ کہنا چاہیں ان کے گوش گزار کرنا چاہیں گے کہ آج جو پروگرام ہے یہ پورا پیکیج ہے جس میں آپ بہت ہنسیں گے بھی اور جس میں سال 2025 پہ ہم ریفلیکٹ بھی کریں گے اور آپ کے ریزولوشنز کیا ہیں 2026 کے لیے آپ وہ کامنٹس میں رقم بھی کر سکتے ہیں دلچسپ کامنٹس کو ہم پروگرام میں انکلوڈ کرنے کی کوشش بھی کریں گے ابھی ہم رکتے ہیں ایک وقفے کے لیے وقفے کے اس پار اخبارات کی سرخیاں اور بھی بہت کچھ پروگرام میں بنے رہیے ہمارے ساتھ دیکھتے رہیے پروگرام گڈ مارننگ JNK اب کی سردیوں میں سب سیٹ رہے گا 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 خائبر OPC گریڈ 53 سردیوں میں بھی مضبوطی سے سیٹ ہو جائے تو اب کے سردیوں میں مکان دکان ڈیم سب سیٹ رہیں گے خائبر سیمنٹ دل سے بناؤ
वेलकम बैक नाज़रीन. और ये सब सेट रहने की तवक्को हमारी भी है 2026 में. जब ये लाइन सुनते हैं कि सब सेट रहेगा तो हमें ये भी तवक्को है कि हमारे सारे मामला जो हैं वो सेट रहेंगे 2026 में. जल्द से जल्द आप तक अखबार की सुर्खियाँ पहुँचाते हैं. एक अंग्रेज़ी रोज़नामा और इसमें सुर्खी नियरली 3.5 लाख पैसेंजर्स ट्रैवल ऑन JNK वंदे भारत ट्रेन्स इन 6 मंथ्स. ये 2025 में अगर हम रिफ़्लेक्ट करें कि सबसे बड़ी तरक्की या खुशहाली क्या आई हमारे यहाँ तो वो ये ट्रेन कनेक्टिविटी है. एक और ख़बर इसी अखबार से, JNK रिकॉर्ड्स 25% डिप इन फायर इंसिडेंट्स इन 2025. एक और सुर्खी, JK बोस लॉन्चेस फर्स्ट एवर शीना टेक्स्ट बुक्स फॉर क्लास 1 and 2. जी मेरे पास उर्दू रोज़नामा लिखते हैं, नए साल पर कश्मीर में सयाहों की रिकॉर्ड तादाद दर्ज. कश्मीर में फिर से सयाहत की बहाली का आगाज़. सयाहों का रश माह अप्रैल जैसा. डायरेक्टर टूरिज़म कश्मीर. जी एक और उर्दू रोज़नामा और इससे ये सुर्खी, कश्मीर के दिही इलाकों में हादसात में 15% कमी. साल 2025 में अमवात 22% कम. खुसूसी ड्राइव्स का मकसद ज़िंदगियाँ बचाना और महफूज सड़कों को यकीनी बनाना. SSP ट्रैफिक रूरल कश्मीर. जी लिखते हैं, फ्रेश स्नो पेंट्स कश्मीर हाई रिफ्ट्स इन वाइट. 6 फ्लाइट्स कैंसल्ड एट श्रीनगर एयरपोर्ट, 4 एट जम्मू. पहलगाम स्प्रिंग्स बैक टू लाइफ. सोनमर्ग होस्ट न्यू ईयर फेस्टिवल. जी और बिजली के मीटरों के हवाले से खबर इस अंग्रेज़ी रोज़नामे में शाया हुई है. 1 ग्लिच मिनी बिल्स, श्रीनगर केस स्पार्क्स फेयर्स ऑफ स्मार्ट मीटर एक्यूरेसी. जी उर्दू अखबार पे ख़बर आई है. लिखते हैं, जम्मू कश्मीर में कुदरती आफात से तबाह शुदा बुनियादी ढांचे की तामीरी नौ. 1430 करोड़ रुपए का मरकज़ी टेंडर वागुजार. चीफ सेक्रेटरी अटल डुल्लू की सदारत में मुनक़िद आला सतही मीटिंग का लिया गया जायज़ा. जी उर्दू रोज़नामा मेरे पास और इसमें खबर शाया हुई है, रुखसत हुए 2025 में जम्मू कश्मीर में बेरोज़गारी का मसला चैलेंज बना. 1 लाख के करीब मिशन युवा के तहत नौजवानों को रोज़गार देने हुकूमत के दावे की अवामी हलकों ने शदीद तनकीद की. जी आखिरी रोज़नामा मेरे पास लिखते हैं, 3 से 5 जनवरी तक मौसम जो है जुज़वी तौर पर अबर आलूद मगर मजमूई तौर पर खुश्क रहने का इम्कान. और एक सुर्खी इसी अखबार से लिखते हैं, जम्मू कश्मीर में रिटायर्ड मुलाजमीन की दोबारा तकर्रुरी को कोई आम पॉलिसी नहीं है. जावेद डार, सिर्फ नायाब महारत वाले शोबों में ही रिटायर्ड अफसरान की दोबारा तैनाती पर गौर किया जाएगा. ये थी नाज़रीन मोहतरम अखबारात की सुर्खियाँ. और जैसा कि आप जानते हैं, जब भी कोई नया आगाज़ होता है, कोई नई इब्तिदा होती है या कहाँ साथ आसान ये थे सामान तो कहाँ चीज़ सेलिब्रेट करान तथ मज ज़रूरी उनसुर आसान सान घरन मज सान गैदरिंगन मज यथ प्रोग्रामस मज सो मौसीकी. तो इसलिए आज न्यू ईयरस पे मौसीकी हज डल तुम खतर थोमुत. वलियो बोजो लुत्फ अंदोज सपदो एंजॉय करो युत जन मूड बन यथ प्रोग्रामस. तम पे गेस्ट तिम ते बनावन यथ मूड सही. इंशाअल्लाह असियो तुह ते अस ते असल लुत्फ अंदोज सपदो वुचान प्रोग्राम गुड मॉर्निंग JNK. यादें रहे सलामत हो साल नौ मुबारक, ये साअते मुबारक हो कुबकु मुबारक. यादें रहे सलामत हो साल नौ मुबारक, ये साअते मुबारक हो कुबकु मुबारक हो साल नौ मुबारक. यादें रहे सलामत. हमसे बिछड़ रहे हैं कुछ यादगार लम्हे. हमसे बिछड़ रहे हैं कुछ यादगार लम्हे. यादें पलक नशी हैं बन के गमों के साए. जाते हो जान जाना
अशर यार कजा अशर यार कजा अशर यार कजा अश द्राय ब्रोठ वारा अश जी यार कजा आसुम तिछु मुबारक कैनो सुबह मुबारक ये साते मुबारक ओ कुबकु मुबारक ओ साल नौ मुबारक यादें रहे सलामत जहलिम के पानियों का हमसे उलझ के चलना जहलिम के पानियों का हमसे उलझ के चलना कुछ दूर वादियों में उन हादिसों का मिलना है जाने वाले लम्हों हिम्मत रही मुबारक ये साते मुबारक हो कुबकु मुबारक हो साल नौ मुबारक यादें रहे सलामत ई बाग शादमानी प्रावंच कामरानी ई बाग शादमानी प्रावंच कामरानी यनवरी साय करतन दैसन मेहरबानी बुलबुल गवन चंगुल बावस करन मुबारक ये साते मुबारक हो कुबकु मुबारक हो कुबकु मुबारक यादें रहे सलामत यादें रहें सलामत वो साल नौ मुबारक। फिर से एक बार अगर आपने अब टीवी सेट्स अपने स्क्रीन्स ऑन किए हैं तो हमारी तरफ से नए साल की बहुत बहुत मुबारकबाद। नाज़रीन मोहतरम, ये जो नए साल का मरहला होता है जहाँ पे हम एक साल को रुखसत कहते हैं और नए साल में दाखिल होते हैं, जहाँ सेलिब्रेशंस और खुशियों से दिल भर जाता है, वहीं कुछ ऐसे लोग भी याद आते हैं जो 2025 इस गुज़श्ता साल में हमसे रुखसत हो गए। अल्लाह ताला उनको गरी के रहमत करे और जो हमारे साथ अभी हैं उनका साथ हमारी ज़िंदगियों में बना रहे। आज नाज़रीन मोहतरम इस गुड मॉर्निंग J&K मज़ शतवुह किस इस्तकबालस मज़ इस्तकबाल तम चीज़ सत करने यम चीज़ कमी ज़्यादा महसूस करान। आज अगर तुह तह महसूस करान असन गिंदुन त्रोमुत जाय दिम ज़्यादा स्ट्रेसस गमन परेशानियन। हालांकि तम ज़िंदगी हुंद नागुज़ीर हिस्से शायर वना कि मसरतों की तलाश में है मगर ये दिल जानता नहीं है, गमे ज़िंदगी न हो तो ज़िंदगी का मज़ा नहीं। तो गमे ज़िंदगी जो है, जैसे नाज़मा कह रही थी कि हमें स्ट्रॉन्ग बनाते हैं और ये ज़िंदगी का एक ऐसा हिस्सा है कि जिसके बगैर ज़िंदगी का मज़ा नहीं है। आज प्रोग्राम में हम थोड़ा सा मुस्कुराएंगे, हंसेंगे और इस नए साल का इस्तकबाल करेंगे। और इस्तकबाल करने के लिए हमारे साथ जो मेहमान तशरीफ़ फरमा है उनका नाम जहांगीर अहमद शाह है। ये एक मज़ाहिया शायर हैं। जहांगीर साहब अस्सलाम वालेकुम। तो सठा इस्तकबाल प्रोग्राम गुड मॉर्निंग J&K। वालेकुम अस्सलाम व रहमतुल्लाह। बस पन पान सठा खुश नसीब जान आज करो अस ये प्रोग्राम के वसात पन्न
नाज़रीन सहित मुलाकात अस खुश किस्मत पन पान जाना जी आज गो तह सत मुलाकात तो बे रतिस साथस पे बोजो तुहद कलाम मे बासान शुरुआत करो गोड अगर नईसी वरियस पे कह तह लिखुत बिल्कुल हजरत करो खुश आवे नईस वरियस पन्ने तरीक जी नया साल मुबारक नया साल मुबारक नई सूरत न कह ताल नया साल मुबारक छुस बैल बह कंगाल नया साल मुबारक बाजर छ नारो नार प्रत तरफ द्रोजुर मार बाजर छ नारो नार प्रत तरफ द्रोजुर मार क्या हक तो क्या दाल नया साल मुबारक वाह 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 दपान हज वरी द्राव तो वरी आव वरी द्राव तो वरी आव अद अखा द्राव अखा आव बदले मसा हाल नया साल बदले मसा हाल नया साल मुबारक क्या बात नई कम न कह कार नई कम न कह कार पर परिश बेरोजगार वाह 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 छुस कुस छुन परेशान हाल नया साल मुबारक दपान हज वनिस न चलावान वनिस न चलावान क्युतान दसिल छान मायूस गुटिल क्राल नया साल मुबारक वाह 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 पावर न कुने बूद पावर न कुने बूद फीसस छु पेवान सूद वाह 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 तथ दुध छु दपान वाल नया साल मुबारक नलकन ते लगी छठ नलकन ते लगी छठ अब स कथा छठ गसी करम बे बहाल नया साल मुबारक खासंत बे आमन हे यार तमामन मनस मोर फाराल नया साल मुबारक वाह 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 क्या बात है क्या बात। और इस मुबारकबादी में जिस तरह से आपने एक सटायर हमारे हालात वाक़यात पे किया, असल में तंज़ मिज़ाह का खासा यही है कि इसमें आत्म इंटेलेक्ट ते आसा शामिल तो बे युस ये तंज़ मिज़ाह लेखन वोल तख्लीकार अमिस बड़ पन्न करंट अफेयरन पे पन्निस गिरदो नवाज पे गहर नजर आसान तमची अक्सी छो तुम यथ मज तमज। खुर्शीद साहब सॉरी जहांगीर साहब इस नया साल मुबारक हम गसान थोड़ा ये नावस और बहुत मामलात पे रिफ्लेक्ट करान जहांगीर साहब नाव गो मुश। जहांगीर साहब अस वन तो पानस मुतलिक थोड़ा बहुत अस बोजो आज हालांकि कलाम वारिया बोजन तो मगर तुम आज योर आमद गोडनिक फिर गुड मॉर्निंग J&K मज तो पन तारुफ तक दीत। मे नाव जहांगीर अहमद शाहज बहुस तहसील कुलगाम किस ददरकोट गामस मज रोजान। बिल्कुल सोन गाम मरमुत गाम बेहतरीन गाम तो ूंट सनत ज्यादातर वाबस्त तो लुक तर्मित लिखमित तो इंशाल्लाह सठा खुशहाल अस खतर वजू ना ूंट पीटा अम मूजूब वो वन वनकन ूंट सीजन क्या मगर अस वो 2015 मज कोल्ड स्टोरेजन मज थो लुको ूंट पन महफूज कर रात ओन मे सू ूंट किलो तकरीबन 200 रुपयन तो मगर तुथु त्रशर तुथु मेचर तो अखुत अलावे पहम इस टेक्नोलॉजी हज इन्वॉल्वमेंट गई अम दिता सनतस पोचर सही वन आय जदीद यह टेक्नोलॉजी तो वन कमिल बोय तो वुचक मेस मालस कम तरीक कम आय हुर मोल तो अमी तुम पता हालात ठीक वत हज रोज कंडीशन ठीक सही क्या अम कन कोर लगभग सन जमींदार बगै यमो थो पन माल स्टोर तो दबक आइंद इंशाल्लाह मा ब्रोह कुन मा हुर अत क्या रेट तो तम सब सही बिल्कुल बिल्कुल ये ूंट पेट हज कत पकनो ब्रो मगर क्यों मिलान वक्फ खतर गन। नाज़रीन मोहतरम एक वक्फे से लौट के आते हैं और आज बहुत बातें करेंगे, बहुत हंसेंगे और इंशाल्लाह ताला कोशिश करेंगे कि आपको भी हंसाएंगे। अब की सर्दियों में सब सेट रहेगा, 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 अब की सर्दियों में सब सेट रहेगा। खाइबर OPC ग्रेड 53 सर्दियों में भी मजबूती से सेट हो जाए तो आपके सर्दियों में मकान, दुकान, डैम सब सेट रहेंगे। खाइबर सीमेंट दिल से बनाओ।
जी ख़वातीन और हज़रात, आप हमारे साथ जुड़े हुए हैं गुड मॉर्निंग J&K में, और आज हमारे शो की जीनत बढ़ा रहे हैं जहांगीर अहमद शाह साहब, जो कि ह्यूमरस पॉइट है। यमन में रात फ़ोन को मगर अख डिजिट गो और योर और सह फोन लोग वर्मुल तक तो अक खातून और सो बेचार दजम तम तज पन कथ बात और मे लज पन कथ बात लगभग द्राय 15 मिनट खर पे करानी। खैर जहांगीर साहब अस कर कलगामच कत ये पे ताल्लुक थवान मगर तथ कथ द्राव न वाश पूर कह चाहो कि तुम करो सोई कथ कंटिन्यू और तुम वो पानस मुतलिक थोड़ा बहुत। आ बिल्कुल कलगोम पहाड़ी दामनों से अंद अंद वलित बड़ बेहतरीन यथ मज खूबसूरत दरियाव तपर वसान यथ वेशो वन तो ज्यादा तर लुक जमींदारी सती वाबस्त परमित लिखमित सठा तो तुम वन वन यह मे कर फोन तथ गो अख डिजिट गलत तो सह गो कस तामत तो यह आज सह माहौल इंसान अंदरी अंदरी खबर क्या आसान सोचान पन्निस पन्निस गिरद आबस मज सारी जन यम विर ही गमित तो अथ पे यह कह लिखमुत तथ नाव थोमुत टेंशन यह करो पेश टेंशन हबाई टेंशन टेंशन हबाई टेंशन हत हाय हाय टेंशन टेंशन हबाई टेंशन अकि अंद होर टेंशन बे अंद योर टेंशन टेंशन चौपर टेंशन छुन कत कोर टेंशन ललवान यत न कुस अख म्याने खुदाई टेंशन टेंशन हबाई टेंशन टेंशन हबाई टेंशन होत नस यार टेंशन यत नस यार टेंशन अद कंस जन कमुई छुई कंस बार टेंशन चेत पन्ने आय टेंशन मेत पन्ने आय टेंशन टेंशन हबाई टेंशन टेंशन हबाई टेंशन खजरस ये टेंशन वहबस ये टेंशन तुलमुत खोजस दुपमे अमे खोज बाय टेंशन खजरस ये टेंशन वहबस ये टेंशन हे मेड़ मन टेंशन सहबस ये टेंशन तुलमुत खोजस दुपमे खोज बाय टेंशन टेंशन हबाय टेंशन टेंशन हबाय टेंशन काकस ये टेंशन काकस ये टेंशन लालस ये टेंशन कानुल सख परेशान क्रालस ये टेंशन अद वूस हा करान ये जाय जाय टेंशन टेंशन हबाय टेंशन टेंशन हबाय टेंशन सख द्रोज रुकुई जमान सख द्रोज रुकुई जमान हथ रोपी छुन चलान हथ रोपी छुन चलान पुज काख रोपी सासस बस मौज छुई दीवान पुज काख रोपी सासस बस मौज छुई दीवान तुलमुत कसई यारस पन्ने कसाई टेंशन टेंशन हबाई टेंशन टेंशन हबाई टेंशन टेंशन गूर बाबस टेंशन गूर बाबस तबक त्रोम टेंशन गूर बाबस हन आम तुई दलाबस आबस बह दोद रलावा किन दोद रलाव आबस टेंशन गूर बाबस हन आम तुई दलाबस आबस बह दोद रलावा किन दोद रलाव आबस कित तार बज ग्राकन छुस पन्नि जाय टेंशन टेंशन हबाई टेंशन टेंशन हबाई टेंशन बहुत खूब कांदुर शुत्रन तो त्रोहन कांदुर शुत्रन तो त्रोहन छोटरान सुच स्वचहन कांदुर शुत्रन तो त्रोहन छोटरान सुच स्वचहन सुत कम करान हन दोह दिश यमल लवासन तुलमुत तस बिचारस अमे तुंदर क्राय टेंशन टेंशन हबाई टेंशन टेंशन हबाई टेंशन कुन बिल तुलान टेंशन कुन बिल तुलान टेंशन कुन पिल तुलान टेंशन कुन बिल तुलान टेंशन कुन पिल तुलान टेंशन गर वत थी मे शोठस
ہے گل تُلان چھِ ٹٮ۪نشن گرٕ وٲتۍ تھٕے مےٚ شوٹھس ہے گل تُلان چھِ ٹٮ۪نشن تُلمُت چھُ میانہِ بایا مےٚ تہِ گرٕ لڑایہِ ٹٮ۪نشن ٹٮ۪نشن ہا بایہِ ٹٮ۪نشن ٹٮ۪نشن ہا بایہِ ٹٮ۪نشن ہتا ہاے ہاے ٹٮ۪نشن ٹٮ۪نشن ہا بایہِ ٹٮ۪نشن. امہِ برونٛہہ کہِ أسۍ کرو ٹٮ۪نشنس پٮ۪ٹھ کتھ ناظمہ سٕنٛدِس ذہنس منٛز آسہِ یہِ سوال وۄنۍ پرٛژھٕ بٕے تۄہہِ یُس یہِ تۄہہِ ٹٮ۪نشنُک مرتقب بنٲومٕژ چھِ یہِ کیازِ چھُ خاتوٗنٕے بنٲومٕژ تۄہہِ؟ یہِ چھُ اکثر بیشتر چھُ یہِ حظ یہِ یِمن گرن منٛزٕے زیادٕ اہن حظ پانہٕ ؤنی اورٕ یورٕ أتی پٮ۪ٹھ چھُ سٹارٹ گژھان یہِ ٹٮ۪نشن تہٕ یِہوے چھُ پتہٕ باسان ماحولس منٛز تہِ تہٕ امے آیہِ سمیو اسہِ تہِ دٮ۪ماغس منٛز زِ اتھ پٮ۪ٹھ لیکھو أسۍ کینٛہہ. تُہُنٛد مُشٲہدٕ کیاہ چھُ ونان یہِ چھا اسہِ ٹٮ۪نشن ووٚتھمُت کِنہٕ اسہِ چھُ پانے پانس یُس اسہِ طرزِ زندگی چھُ آز تمہِ سۭتۍ ٹٮ۪نشن تُلمُت؟ اکھ چھُ یہِ حظ یہِ طرزِ زندگی ہُنٛد تہِ چھُ اتھ منٛز اہم رول اکھ تِکیازِ یُس زن وٕچھان چھِ أسۍ وٕنکیٚس درٛوجرُک ماحول بے روزگٲری ہُنٛد ماحول بےٚکٲری ہُنٛد ماحول تعلیٖم ہُنٛد ماحول خاص کر یِم زن پتھ کُن گٔے کینٛہہ ؤری ناسازگار حالاتن ہٕنٛدۍ تو پتہٕ لوٚگ سُہ لاک ڈاوُن تمیُک گوٚو بیٚیہِ تہِ گٔے کینٛہہ معاملات ییٚمہِ سۭتۍ زن انسانس سٮ۪ٹھاہ کینٛہہ پریشٲنی گٔے لاحق تہٕ اتھ منٛز گوٚو پتہٕ اِنوالو ییٚلہِ اکھ انسان کُنہِ پریشٲنی منٛز خۄدا نخواستہٕ اِنوالو چھُ گژھان تہٕ تٔمِس چھُ پتہٕ بالکل باسان پننہِ جایہِ تہِ تہٕ بیٚیہِ چھُ تٔمِس اوٚنٛد پوٚک تہِ باسان ظٲہِر اتھ أنٛدۍ پٔکِس منٛز چھُ سٲرسٕے یِہوے پریشٲنی. صحیح بات صحیح بالکل یُس یہِ نگیٹِوٹی چھُ اتھ چھُنہ یِہوے حِصار ہیوٗ یہِ اگر ییٚتہِ تہِ أسۍ لایٹہٕ بنٛد تھاوو اتہِ چھُ انہِ گوٚٹٕے یوت اتھِ بالکل بالکل صحیح. یِتھے کٔنۍ چھُ کُنہِ ساتہٕ زندگی منٛز تہِ انسانس کینٛہہ مسلہٕ درپیش یِوان کینٛہہ پریشٲنی یِوان أمِس چھُنہٕ باسان کہِ دیر از نو لایٹ ایٹ دی اینڈ آف دَ ٹنل سُہ چھُ پتہٕ أتھۍ منفیتس منٛز گرفتار گژھان مگر اتھ منٛز یُس یہِ اکھ أمِس وتھ دِوان چھُ یا اکہِ نٔوِ زندگی ہُنٛد اکھ سُہ سمت دِوان چھُ سُہ چھُ یِہوے اَسُن گِنٛدُن. بالکل سُہ چھُ پانہٕ ؤنۍ خیال باوتھ کرٕنۍ پننِس غمس پٮ۪ٹھ تہِ تھوڑا سا تمسکر کرُن اتھ پٮ۪ٹھ تہِ اَسُن کیازِ بہرحال یہِ چھُنہ غم چھِ زندگی ہٕنٛز حقیٖقت امہِ بغٲر چھنہٕ زندگی سۭتۍ اَسُن گِنٛدُن تروو اسہِ پننٮ۪ن زندگین منٛز تہٕ امہِ سۭتۍ ہُریو زن یہِ غم واریاہ زیادٕ اتھ پٮ۪ٹھ کرو أسۍ مزیٖد کتھ مگر گۄڈٕ چھُ اَسہِ اکہِ وقفہٕ باپتھ حظ رُکُن. ناظم محترم یہ جو مزاح کا طنز و مزاح کا ایک یہاں پہ کارواں چل رہا ہے جس میں ہم جہانگیر صاحب سے کلام سن رہے ہیں انشاءاللہ یہ سلسلہ جاری رہے گا لیکن پہلے ایک وقفے کے لیے رکتے ہیں. میں اپنی طرف سے اور لیڈی ہیڈ کی پوری ٹیم کی طرف سے پوری دنیا کے بھائی بہنوں کو بالخصوص اپنے ملک اور کشمیر کے بھائی بہنوں کو دل کی انیک گہرائیوں سے نئے سال کی بہت بہت مبارکباد پیش کرتا ہوں. آپ سب کو نئے سال کی بہت بہت مبارکباد ہو. ویلکم بیک ناظرین اور ہماری طرف سے بھی سال نو کی بہت بہت مبارکباد. بات آج کر رہے ہیں جہانگیر احمد شاہ صاحب سے جو کہ ایک طنز و مزاح کے شاعر ہیں. جہانگیر صاحب امہِ برونٛہہ کہِ أسۍ بوزو بیٚیہِ کلام اَسہِ ؤنۍتو یُس یہِ مزاح لیکھُن تۄہہِ شروٗع کوٚر کر کوٚر کِتھ کٔنۍ باسیو تۄہہِ کہِ تۄہہِ منٛز تہِ چھُ یہِ تخلیٖقی وفوٗر تُہۍ ہیٚکِو یہِ قلم بنٛد کٔرِتھ؟ حضرت أسۍ ٲسۍ یہِ حظ یہِ برونٛہہ کالہِ یُس زن سون مےٚ چھُ ڈیٹ آف برٕتھ 1971. اہن حظ ییٚلہِ أسۍ تھوڑا فِکرِ پیٚیہِ سٲنِس گرس منٛز اوس ریڈیو یِہوے ریڈیو بوٗزۍ بوٗزۍ اتہِ پٮ۪ٹھ کٲشِر پٲٹھۍ امہِ سمٲجی کتھ اقتصٲدی کتھ باقٕے أنٛدۍ پٔکۍ ماحولٕچ کتھ بوٗزِتھ یہِ حظ یہِ لٔج اسہِ تہِ امِچ تھوڑا ژینوَن تہٕ بہٕ کرٕ ییٚتہِ حظ عرض ریڈیووس پٮ۪ٹھ اوس یِوان غلام علی مجبوٗر صٲب تِہُنٛد اوس اکھ بدلٕے اکھ ؤنِو تُہۍ رولا اکھ یُس زن أکِس انسانس وُتٕش اوس دِوان زِ سماجس منٛز کۭژاہ خرٲبی چھِ بدنظمی چھِ یعنی تِم چیٖز یِم نہٕ أکِس زِ شعوٗر انسانس پسنٛد چھِ گژھان کینٛہہ یا سُہ چیٖز ییٚتھس پازِٹِوٹی گٔژھ آسٕنۍ تتھس چھِ آسان وٕچھان نگیٹِوٹی تہٕ أتھٕے چھُ گژھان اکھ ٹرٛگر ہیوٗ زِ سُہ چھُ وٕچھان اگر یہِ یپٲرۍ یہِ آب چھُ وسان یہِ آب گوٚژھ نہٕ گنٛدٕ گژھُن کٲنٛسہِ ہٕنٛدۍ ذٔریعہٕ کینٛہہ گوٚژھ یہِ گوٚژھ شفاف روزُن اگر کانٛہہ چیٖز میلُن گوٚژھ انسانس یہِ گوٚژھ تٔمِس اصٕل پٲٹھۍ شفاف پٲٹھۍ واتُن
دفتری نظام گوٚژھ ٹھیٖک روزُن باقٕے یِم زَن اِنسانَس سہوٗلیت چھِ روزمرہ سہوٗلیت تِم گژھ بغٲر کسی محروٗمی کے تٔمِس تام واتنہِ تہٕ سُے بوزان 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 تِہُنٛدُے لوٚگ اَسہِ تہِ تھوڑا رنٛگ ہیوٗ اَمیُک تہٕ اَسہِ تہِ لوگ تھوڑا لیکھنَس کَرنَس کُن کَرُن تیوٗتاہ شٲعر چھُس نہٕ بہٕ بوٚڑ کینٛہہ زِ بہٕ دَپہٕ مےٚ چھُ ہوٗتاہ لیوٗکھمُت تہٕ مےٚ چھُ یوٗتاہ لیوٗکھمُت البتہ أتھۍ رنٛگَس منٛز آے أسۍ تہِ رنٛگنہٕ تہٕ اَسہِ لیوٗکھ تھوڑا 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 تہٕ پَتہٕ یوٚتامَتھ یہِ حظ یہِ اَسہِ تعلیٖم کٔر کَمپٕلیٖٹ أسۍ ٲسۍ اَتھ سۭتۍ تہِ کَران تھوڑا پَتہٕ گوٚو مےٚ اَکہِ دۄہ شوق ہے بہٕ کَرٕ ہا ریڈیوَس پٮ۪ٹھ پَنُن کلام پَرٕ ہا بہٕ تہِ تہٕ تِمَن دۄہَن ٲسۍ اَتہِ نثار نسیٖم صٲب چَلان ٲس یووانی سٔروِس ریڈیو کشمیٖر سرینگرٕ پٮ۪ٹھ تہٕ کوٚر اَسہِ تِمَن سۭتۍ رٲبطہٕ تِمو دوٚپ بوزناو سا کیٛاہ چھُتھ ژےٚ لیوٗکھمُت پوٚر اَسہِ تِمَن دۄہَن پنٛنہِ آیہِ کیٛاہ اوس تِمَن دۄہَن لیوٗکھمُت تہٕ تِمو دوٚپ یہِ چھُ بَڑٕ بہتریٖن وَلہٕ سا ژٕ تھاوہوتھ أسۍ یَتھ یووانی سٔروِس منٛز سُہ آسہِ یہِ پرٛوگرام کَرُن کوٚر مےٚ واریاہَس کالَس سُہ پرٛوگرام پَتہٕ گٔے نامَسعید حالات روٗدۍ نہٕ تِم کینٛہہ سرینگر اوس نہٕ بَنان وَسُن تہٕ اَمہِ سۭتۍ گوٚو یہِ سِلسِلہٕ یِہوٚے منقطع ہیوٗ تہٕ بیٚیہِ لٔگۍ تھوڑا یِہوٚے زَن ذہن گٔے آوٕرۍ سٲری لٔگۍ پنٛنِس آوریرَس کُن تہٕ یہِ حظ یہِ ہیوٚک نہٕ لیٖکھِتھ واریاہَس کالَس بیٚیہِ کِہیٖنۍ پَتہٕ گوٚو 2014-15 لگ بگ یُتھُے ہیوٗ ٲسۍ طلحہ جہانگیٖر صٲب ییٚتہِ ریڈیو کشمیٖر سرینگر تہٕ پَتہٕ اوس مےٚ یار اَکھ یوٗسف گُلشن صٲب تِم ٲسۍ اَتہِ پرٛوگرام کَران اَتھ زعفران ژارَس منٛز تِمو ووٚن اَکہِ دۄہ دوٚپُکھ ژٕ چھُکھ اَصٕل تِمو وٕچھُس بہٕ کۄلگامہِ پوٚر مےٚ اَکہِ دۄہ کالجَس منٛز اَکھ دوٚپُن ژٕ چھُکھ ٹھیٖک لیکھان اَصٕل لیکھان تہٕ ژےٚ تہِ پَزی اَتھ زعفران ژارَس منٛز شموٗلیت کَرٕنۍ تَمہِ خٲطرٕ کَرٕ بہٕ کَتھ بہرحال کوٚر مےٚ پَتہٕ زعفران زارَس منٛز تہِ کینٛہہ کینٛہہ پَنُن کلام پیش أتھۍ سۭتۍ تہٕ بیٚیہِ اَکھ کلام پَرٕ بہٕ یُس زَن یہِ حظ یہِ اِنسان چھُ واریاہو دۄلابو وولمُت واریاہو پریشٲنیو وولمُت مگر وۄنۍ چھِ یِم چیٖز تٔمِس باسان یِمے یَتھ أسۍ انگریٖزی پٲٹھۍ نارمل چھِ یعنی تٔمِس چھُنہٕ وۄنۍ یہِ باسان کِہیٖنۍ اگر نہٕ تٔمِس کانٛہہ چیٖز پاتھِ سُہ چھُ دَپان وَلہٕ یہِ اوس مےٚ نصیٖبَس منٛز تہٕ پَکناوان پَکان کَران اوٗرۍ زڑا کٲشِر پٲٹھۍ تہٕ سُہ یُس تہِ کینٛہہ وٕچھان چھُ سُہ چھُ دَپان وَلہٕ یہِ چھُ وۄنۍ تٔمۍ چھُ سُہ أتھۍ نارملسی ہِنٛدِس ٹھیلَس منٛز ترٛوومُت تٔمۍ چھُ أتھۍ منٛز یہِ ترٛوومُت تہٕ أتھۍ پٮ۪ٹھ چھُ تھوڑا لیوٗکھمُت تہٕ بہٕ کَرٕ پیش ییٚتنَس نہٕ تَتنَس أدرٕ کھل ییٚتنَس نہٕ تَتنَس أدرٕ کھل باقٕے چھُ سورُے نارمل ییٚتنَس نہٕ تَتنَس أدرٕ کھل باقٕے چھُ سورُے نارمل تارن گٔری کھیٚس پھیُر تہٕ ژھل باقٕے چھُ سورُے نارمل دفتر دوٚپُم کھٔنٛز کھورنٕے ہے چاے اَن سا فورنٕے دفتر دوٚپُم کھٔنٛز کھورنٕے ہے چاے اَن سا فورنٕے چَتھ چاے تُل چٲنی مِثل باقٕے چھُ سورُے نارمل بازر چھُ نارو نار ہے بازر چھُ نارو نار ہے کھے کیٛاہ عیالے بار ہے کۄنٛگہٕ مٔلۍ چھِ وانٛگن ہاکھ ال کۄنٛگہٕ مٔلۍ چھِ وانٛگن ہاکھ ال باقٕے چھُ سورُے نارمل کاندٕرۍ ژِپن ہیٚژنَے ژۄچن کاندٕرۍ ژِپن ہیٚژنَے ژۄچن پُج موجہِ پُشرووٕے لُکن ہمہِ آب دۄدٕ سۭتۍ تروو رل باقٕے چھُ سورُے نارمل یِم چھِ سانہِ زندگی منٛز اَسہِ نیٚبرٕ کَنہِ أتی پٮ۪ٹھ چھُ سون سٹاٹ گژھان زندگی اَسہِ چھِ کاندرِس نِش دۄہس پیٚوان 4 لٹہِ گژھُن ژوٚٹ اَننہِ اَسہِ چھُ دۄدٕ وٲلِس نِش دۄد اَنُن اَسہِ چھُ پاور کَرُن دۄہدِش استعمال یہِ چھُ أکِس عام اِنسان سٕنٛز زندگی درٛوجرُک وضع حظ زیٖرو بم درٛوجرُک وضع حظ زیٖرو بم یس یُتھ وسان ییٚتہِ حظ چھُ نم یس یُتھ وسان ییٚتہِ حظ چھُ نم تس تِس چھِ والان بس تہٕ جل باقٕے چھُ سورُے نارمل تھزرس کھٔسِتھ گٔے باو ہے تھزرس کھٔسِتھ گٔے باو ہے وِروٕنۍ چھِ گٔمٕژ ناو ہے تھزرس گٔژھِتھ گٔے باو ہے وِروٕنۍ چھِ گٔمٕژ ناو ہے
یہ دہ کڑل ماسا سہل باقی چھ سورے نارمل بس ڈور اخ نیلام کور بس ڈور اخ نیلام کور پرائیویٹ سکولس فیس بور بس ڈور اخ نیلام کور پرائیویٹ سکولس فیس بور ان بوٹ وردی تہ چپل باقی سورے نارمل کور سخت ہم دریاو حظ یہ سانین ندی نالن کۄلن ہٕنٛز ماحولیت بالکل یہ پرٛٮ۪تھ کُنہِ جایہِ گامن شہرن منٛز یہوے حال ییٚتہِ تہِ کٲنٛسہِ کانٛہہ ژھۄٹھ کینٛہہ نیران سُہ چھُ تُلان یا چھُ سُہ دٔریاوس ترٛاوان نتہٕ چھُ سُہ نالس ترٛاوان نتہٕ چھُ سُہ یۄس تٔمِس لرِ آسہِ کینٛہہ شفاف کۄلہِ ہن پکان تتھ منٛز ترٛاوان کوٚر سۄختہٕ ہم دٔریاو حظ دِژ یِم تہِ کۄلہِ وِرِ ماو حظ کوٚر سۄختہٕ ہم دٔریاو حظ دِژ یِم تہِ کۄلہِ وِرِ ماو حظ کھیو أہدۍ کاکن یاربل باقٕے چھُ سورُے نارمل تِکیازِ یُس یہِ یاربل اوس یہِ اوس اتہِ حظ اوس سانہِ ماجہِ بیٚنہِ برونٛہہ کالہِ ونو أزکٮ۪ن وۄنۍ آسہِ یۄس نٔو جنریشن چھِ تِمن چھنہٕ یہِ پتہ کینٛہہ یہِ اوس اکھ بہتریٖن آسان کۄلہِ پٮ۪ٹھ اکھ ڈنٛجہنا اکھ تہٕ اتہِ حظ ٲس یہِ حظ یہِ بُتھ چھلان أسۍ ماجہِ بیٚنہِ آسہٕ پلو چھلان بانہٕ چھلان أتھی تہٕ یہِ اوس اصٕل پٲٹھۍ آسان صاف شفاف طریٖقس منٛز تہٕ مگر کھیو أہدۍ کاکن یاربل باقٕے چھُ سورُے نارمل تہٕ اَسہِ تُل نہٕ اتھ پٕرسانا وٕرسانا کِہینۍ کٔرتھٕے علاجا 4 رٮ۪تھ کٔرتھٕے علاجا 4 رٮ۪تھ گُلکوز چٮ۪تھ پِلہٕ 1000 کھٮ۪تھ کٔرتھٕے علاجا 4 رٮ۪تھ گُلکوز چٮ۪تھ پِلہٕ 1000 کھٮ۪تھ بیمار حظ ووت مرگہٕ بل باقی سورُے نارمل باقی چھُ سورُے نارمل جب یہ ہمارے یہ کلام پڑھ رہے تھے میں جگجیت سنگھ سے غزل یاد پیوان تم اتنا جو مسکرا رہے کیا غم ہے جس کو چھپا رہے ہو أنٛدرِم حال چھُ اَسہِ واریاہ خراب مگر نیٚبٕر چھُ سورُے نارمل تہٕ لاسٹس چھِ أسۍ پتہٕ یِہے کتھ ونان کہِ یِم حال چھِ مگر اتھ منٛز تہِ خۄداے سُنٛد شُکُر اور یِہوے شُکُر کٔرۍ کٔرۍ چھِ أسۍ برونٛہہ پکان دۄہ کڑان ییٚتہِ چھُنہ سُہ بٲتھ تہِ چلان أنٛدرِم زر أنٛدری دِلس ہاے وٲسۍ تہِ ون تم باو کس کیا بات ہے خیر گفتگو کا یہ سلسلہ آگے بھی ہم ایسے ہی کنٹینیو کریں گے لیکن ایک وقفے کے لیے ہمیں رکنا پڑے گا وقفے سے لوٹ کے آئیں گے بات چیت کا سلسلہ جاری رکھیں گے اب کی سردیوں میں سب سیٹ رہے گا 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 خائبر OPC گریڈ 53 سردیوں میں بھی مضبوطی سے سیٹ ہو جائے تو اب کے سردیوں میں مکان دکان ڈیم سب سیٹ رہیں گے خائبر سیمنٹ دل سے بناؤ پھر ایک مرتبہ آپ کا استقبال آپ ہمارے ساتھ جڑے ہوئے ہیں گڈ مارننگ JNK میں آج ہمارے شو میں جہانگیر احمد شاہ صاحب بحیثیت مہمان جڑے ہوئے ہیں اور ہمارے ساتھ بہت سے دوست بھی جڑے ہوئے ہیں آپ جانتے ہیں کہ یوٹیوب پہ آپ کے کمنٹس جو ہے ہم تک پہنچتے ہیں بہت سے ایسے حضرات جو مبارکباد پیش کر رہے ہیں نئے سال کی آپ بھی ہماری طرف سے بہت بہت مبارکباد آپ کو بھی جی یہ ہمارے جو ریگولر ویورز ہیں انہی کی طرف سے بہت سے کمنٹس ہیں اس کے علاوہ بہت سے اور بھی دوست ہیں جو ہمارے ساتھ شامل ہوئے ہیں اور آج بہت وقت کے بعد جو ہے ہم نے طالب گوشانی صاحب کا کمنٹ بھی دیکھا ہے جو کہ دراس کرگل سے ہمیں جو ہے ہر بار یہ جڑتے تھے لیکن کافی وقت سے ہم نے ان کو دیکھا نہیں تھا بلکہ ان کا کمنٹ دیکھا نہیں تھا طالب صاحب اللہ آپ کو محفوظ رکھے دراس کا نام سنتے ہی مجھے ٹھنڈ لگتی ہے بالکل صحیح آپ دیکھیں نا کہ اتنی ٹھنڈ میں صبح سویرے شدید ٹھنڈ میں ہمارا پروگرام دیکھ رہے ہیں آپ کی شفقتوں کا بہت بہت شکریہ محبتوں کا بہت شکریہ اور بھی بہت سے ہمارے دوست جڑے ہوئے ہیں ممکن ہوا تو ان کے کمنٹس بھی پروگرام میں شامل کریں گے لیکن فی الحال آپ ہمارے ساتھ بنے ہوئے ہیں تو آپ کا بہت بہت شکریہ آج کے مہمان سے سلسلے گفتگو کو آگے بڑھاتے ہیں اس کت کران مذاقچ اور اکثر چھ ونان یس یہ مذاق چھ آسان یہ چھ أکس سنجید انسان سن نا ہنر آسان صحیح تو یہ ہمیں آپ بتائیے گا تہ زانو یہ کہ تھی انسان کمہ مزاجک چھو تھی چھو سنجیدے کن یہ ہسی مذاق چھ بت چھو باسان تھی سنجیدے پہم یہ حظ یس تہ مے باسان اخ ہس وول انسان آسہِ ذی شعور انسان آسہِ تٔمِس چھُنہٕ گژھان یہِ برداش زِ سماجس منٛز گژھِ کُنہِ قٕسمٕچ کانٛہہ بُرٲیی آسٕنۍ کرٛیچھر آسُن یا کُنہِ قٕسمُک تیُتھ کانٛہہ آسُن حساب ییٚمہِ سۭتۍ زن عام انسانس یا تمام مخلوقاتن کُنہِ قٕسمُک تکلیٖف واتہِ تہٕ یہِ چھُ زن یہِ شٲعر چھُ آسان یہِ چھُ آسان زبردست نوزُک اتھ معاملس منٛز تہٕ ییٚتہِ تھس تہِ کُنہِ جایہِ وٕچھان چھُ کانٛہہ چیٖز
أمِس چھُنہٕ یہِ ضمیٖر پَنُن برداشت کران کینٛہہ یہِ چھُ دَپان یہِ گوٚژھ نہٕ یِتھ پٲٹھۍ آسُن یہِ گوٚژھ یِتھ پٲٹھۍ آسُن وۄنۍ چھُ کانٛہہ یہِ حظ مِثال پٲٹھۍ وَنہٕ بہٕ یِہوٚے پنٛنہِ یِہوٚے کۄل نِمو أسۍ کانٛہہ چھُ اَنان ژھۄٹھ سۄمبرٲیِتھ کینٛہہ سۄمبرٲیِتھ سُہ تُلُن تہٕ دیُتُن اَتھ کۄلہِ منٛز دٲرِتھ تہٕ اگر أمِس أسۍ یِتھ پٲٹھۍ وَنو ہے ژےٚ چھے نہٕ عقلٕے ژےٚ تُلُتھ یہِ ژھۄٹھ ترٛووُتھ کۄلہِ منٛز اَمہِ بجاے وَنہِ تٔمِس یُس زَن اکھ ہٮ۪سہٕ وول اِنسان آسہِ سُہ دَپہِ تٔمِس ہے یہِ ژھۄٹھ دِ ژٕ یوٗرۍ یہِ چھُ مےٚ ضروٗرت یا یہِ ترٛاو بہٕ ہوٚتھَس سُہ تَمہِ سۭتۍ گژھِ أمِس اِنسانَس تَنٕز تٔمِس یی شعوٗر زِ نہ یہِ چھُ کیٛاہ تھانۍ وَنان أمۍ سٕنٛز مسیج چھِ کیٛاہ تھانۍ بارِ دُبارٕ ترٛایہِ نہٕ سُہ اَتھ منٛز یہِ کینٛہہ بیٚیہِ تہِ کانٛہہ کٲم بِلکُل تہٕ شٲعرَن ہٕنٛز یہِ حظ ییٚتہِ حظ چھُ حبیٖب جالب صٲب چھِ لیکھان سُہ دستوٗر چھِ تِمو نظم لیچھمٕژ سُہ ایسے دستوٗر کو صُبحے بے نوٗر کو میں نہیں مانتا میں نہیں جانتا ییٚلہِ سۄ نظم چھُ اِنسان بوزان رونٛگٹے چھِ کھڑا گژھان تَمہِ سۭتۍ گوٚو سُہ چھُ اکھ تٔمۍ سُنٛد تَمہِ کلامُک اکھ اثر اکھ یکدم سونٛچن وٲلِس کینٛہہ سونٛچنس مجبوٗر کران بِلکُل تہٕ بیٚیہِ کانٛہہ سونٛچن وول کلام ییٚمہِ سۭتۍ أسۍ تہِ زن یہِ حظ ییٚلہِ پننِس یتھ أنٛدۍ پٔکِس منٛز نظر اَسہِ چھُ اپُز گژھان زیادٕ نظرِ لُکن ہٕنٛدۍ یِمے دھوکہٕ دِہی گژھان نظرِ فراڈ گژھان نظرِ تہٕ دپان لسُن بسُن گژھٮ۪س کرٛوٗٹھ یُس وۄنۍ پوٚز لسُن بسُن گژھٮ۪س کرٛوٗٹھ یُس وۄنۍ پوٚز کالے ہسا کرنس لوٗٹھ یُس وۄنۍ پوٚز مے چھا چیٚٹۍ وۄنۍ وَنُن چھُ آسان مے یوت پوٚز مے چھا چیٚٹۍ وۄنۍ وَنُن چھُ آسان مے یوت پوٚز سُہ کُس سا کرِ سُہ گوٚژھ میوٗٹھ تہٕ یُس وۄنۍ پوٚز چوٗنٛکہِ أسۍ چھِ آمٕتۍ یعنی أکِس تِتھِس ماحولس منٛز ہٮ۪نہٕ یُس زن یِہوٚے اتھ ونان چھِ أسۍ کٲشِر پٲٹھۍ پننہِ زبٲنۍ منٛز ٹرل ماحولس منٛز کیٚنٛہہ چھُ لیوٗکھمُت اتھ چھُ اسہِ تھوٚمُت ناو چون ٹار چون ٹار وٕچھتہٕ کۭتٮ۪ن ناوِ والان چون ٹار وٕچھتہٕ کۭتٮ۪ن ناوِ والان چون ٹار تیلہٕ کنۍ چھُے آب زالان چون ٹار میون پوٚز دیاوان میون پوٚز پٲزار دیاوان کُنہِ چھُ مے میون پوٚز پٲزار دیاوان کُنہِ چھُ مے دال سیٖکس حظ چھُ کھالان چون ٹار چون ٹار چھُے میوٗٹھ کوٗتاہ کیٛاہ وَنَے یہِ چھُ اَسہِ لگان یِہُنٛد چون ٹار چھُے میوٗٹھ کوٗتاہ کیٛاہ وَنَے زن ونس منٛز نَیہِ چھِ نالان چون ٹار میانہِ ٹرلا چانہِ ٹرکُے چھُم قسم میانہِ ٹرلا چانہِ ٹرکُے چھُم قسم وٲنٛس ہا گٔے اسہِ تہِ ژالان چون ٹار چون ٹار از تانۍ ما توٚر فِکرِ زانٛہہ چون ٹار از تانۍ ما توٚر فِکرِ زانٛہہ چون ٹار از تانۍ کٔمِیژ زون ٹار چون ٹار بوٗزِتھ چھِ أسۍ ٹرکان دۄہے چون ٹار بوٗزِتھ چھِ أسۍ ٹرکان دۄہے أسۍ چھِ پزرٕکۍ پٲٹھۍ پالان چون ٹار أسۍ چھِ پزرٕکۍ پٲٹھۍ پالان چون ٹار یوٚد کلی زانٛہہ زٮ۪و ژےٚ ٹر وننس انٛدر یوٚد کلی زانٛہہ زٮ۪و ژےٚ ٹر وننس انٛدر چون چمچے چھُے سنبھالان چون ٹار آز جہانگیرن ٹرس پٮ۪ٹھ لیچھ غزل آز جہانگیرن ٹرس پٮ۪ٹھ لیچھ غزل تس أنٛدری أنٛدری چھُ گالان چون ٹار وٕچھتہٕ کۭتٮ۪ن ناوِ والان چون ٹار تیلہٕ کنۍ چھُے آب زالان چون ٹار یُتھُے تۄہہِ یہِ غزل پوٚروٕ تہٕ ہر کٲنٛسہِ ہٕنٛدِس حلقس منٛز چھُنہ اکھ ٹر باز آسان مےٚ پیٚیہِ پننِس حلقٕکۍ ٹر باز یاد چلو اللہ تعالیٰ تھٲیِن تِمن تہِ سلامت ییٚمہِ نٔے ؤری تۄہہِ کُن وٕچھُم نہٕ کینٛہہ یہِ پیوٚم کیازِ گفتگوٗ چھُ کران یہِ وٕچھُم تۄہہِ کُن مگر میٲنِس حلقس منٛز تہِ چھِ کینٛہہ تُہنٛدِس حلقس منٛز تہِ آسان اَسہِ سارنٕے ہِنٛدِس حلقس منٛز تِم پیٚیہِ اَمہِ غزلہِ سۭتۍ یاد جہانگیٖر صٲب یِتھ کٔنۍ تۄہہِ ووٚنوُ کہِ أمِس شٲعرس چھُ آسان یہِ أنٛدٕرۍ أمۍ سُنٛد مُشٲہدٕ چھُ بڑٕ سنجیٖدٕ آسان زہرٕ آسان ییٚلہِ وٕچھان چھُ یتھ معاشرس منٛز کینٛہہ کھٹاس کینٛہہ خلِش أمۍ سُنٛد دِل چھُ اَمہِ سۭتۍ آزوردٕ گژھان أمۍ سٕنٛدۍ جذبات چھِ مجروٗح گژھان تہٕ پتہٕ چھُ یِم چیٖز یہِ قلم بنٛد کران تہٕ لُکن تانۍ باوان صحیح یُس یہِ وٕنکیٚن طنزٕ مِزہُک اکھ ماحول چھُ تۄہہِ چھا باسان کہِ ییٚلہِ کٲنٛسہِ سۭتۍ مطلب أسۍ طنز تہِ کران چھِ وۄنۍ چھُ قوتِ برداش اتھ منٛز تہِ گوٚمُت کم برونٛہہ ٲسۍ دوستن سۭتۍ تِم مزاق کران تِمن اوس نہٕ گژھان سُہ مُشکِل کینٛہہ آز اگر کانٛہہ سیوٚد کتھ تہِ کٲنٛسہِ چھِ ونان تِم چھِ ادروایز نِوان اتھ ادروایزس پٮ۪ٹھ ما تۄہہِ کینٛہہ بِذٲتی چھُ یُس زن یہِ کٲشِر پٲٹھۍ کینٛہہ ویتراونُک مادٕ چھُ أکِس انسانس منٛز چھُ واریاہس حدس تانۍ کم گوٚمُت یہِ وٕچھِو تُہۍ یہِ حظ یہِ یِم زن وۄنۍ جدیٖد فیسلٹی آیہِ تِمو سۭتۍ تِم گٔے سیٚدِ سیوٚد
براہ راست أکِس اِنسانَس پٮ۪ٹھ اثر انداز سانٮ۪ن گرن منٛز چھُ وٕنکٮ۪س موبایل گرس منٛز اگرے 5 بٲژ چھِ 5 بٲژن چھُ اَتھس کٮ۪تھ موبایل 5 چھِ 5 جاین بیٚہوان یا 5 کمرن منٛز الگ الگ کتھ باتھ چھنہٕ پانہٕ ؤنۍ کِہینۍ پتہٕ اگرے منٛزٕ وۄنۍ کُنہِ ساتہٕ بچس پننس کٲم چھُ ونان سُہ آسہِ اتھ موبایلس پٮ۪ٹھ منٛز تٔمِس تہِ چھُنہٕ برداش گژھان کِہینۍ یہِ ونُن یُس زن یہِ برداشتُک مادٕ چھُ یہِ کوٚر یہِ سانہِ جدیٖد ٹیکنالجی یہِ حظ یہِ مُتٲثر سٮ۪ٹھاہ مُتٲثر تہٕ اگر نہٕ اِنسان ہوشس کٲم ہیٚیہِ تہٕ یہِ گژھِ آیِندٕ سٮ۪ٹھاہ کرٛوٗٹھ تہٕ امِچ ذِمہٕ وٲری چھِ خاص کر مٲلِس ماجہِ پٮ۪ٹھ زیادٕ یہِ حظ یہِ روزان زِ سُہ کرِ أزکہِ پتھ کُنٕے امہِ خٲطرٕ پننِس عیالس منٛز پننٮ۪ن بٲژن منٛز یہِ حظ یہِ امہِ قٕسمُک تیُتھ قدم تُلہِ تِتھۍ اقدام تُلہِ ییٚمہِ سۭتۍ زن برونٛٹھ کُن امیِکۍ بُرٕ نٔتیٖجہٕ بُرٕ اثراتن ہُنٛد یہِ پیٚیہِ نہٕ کینٛہہ یہِ حظ یہِ اثر بالکل ٹھیٖک یِم تہِ اَسہِ وٕنیُک تام تُہٕنٛدۍ یِم خۄدایس حوالہٕ کلام بوٗزۍ مزاحیہ کلام بظٲہِر چھِ أسۍ آسان مگر أنٛدٕرۍ چھُ اتھ منٛز واریاہ کینٛہہ ؤلِتھ یِم اَسہِ سماجس منٛز بِگاڑ چھِ صحیح تُہنٛزن نظرن منٛز کیاہ چھُ وٕنکیٚنس یہِ مزاحیہ کلام پیش کرُن یہِ چھا یا اَسُن اگر أسۍ ونو یہِ چھا سانہِ خٲطرٕ اکھ علاج کِنہٕ یہِ چھُ اکھ پنُن اکھ طٔریٖقہٕ بغاوت کرنُک یا سۄ کتھ واتناونٕچ کہِ ییٚتٮ۪ن چھِ خرٲبی یہِ کٔرۍتو ٹھیٖک بالکل یہِ چھُ یہِ حظ یہِ امِچ یُس زن یہِ نٔتیٖجہٕ چھُ امہِ مِزہُک سُہ چھُ یہِ زِ اکھ واتہِ اَسان تہٕ گِنٛدان لُکن تامتھ کتھ ییٚتنس چھُ یہِ غلط ییٚتنس چھُ ہُہ خرٲبی چھُ یہِ بیٚیہِ کرن پننِس پانس منٛز تہِ تھوڑا تِم اکھ اصلاح اکھ سُدھار اکھ کتنس چھُ غلط گژھان اتنس کرہاو نہٕ ییٚمہِ طٔریٖقہٕ اتھس کرہاو ییٚمہِ طٔریٖقہٕ بالکل چھُ یہِ حظ یہِ فرماوُن چھُ بجا یہِ چھِ اکھ ژینوٕنۍ ہِش پرٛٮ۪تھ کٲنٛسہِ شٲعرٕ سٕنٛدِ طرفہٕ تہٕ وۄنۍ گوٚو سون یُس زن یہِ مدار چھُ یہِ چھُ الگ تہٕ بدل شٲعرن ہُنٛد مدار چھُ الگ امہِ سۭتۍ چھُ اَسان تہِ اِنسان امہِ سۭتۍ چھُ اَسان تہِ اِنسان تہٕ امہِ سۭتۍ چھُ اِنسانس اکھ احساس تہِ گژھان پٲدٕ زِ مےٚ کیاہ پزِ کرُن تہٕ کیاہ نہٕ پزِ کرُن تہٕ بہرحال آز چھُ یہِ حظ یہِ چھُ تھوڑا یِہوے گریلوٗ پانہٕ ؤنۍ یِہوے ہشہِ تہٕ نۄشہِ ہُنٛدٕے حساب کِتاب چھُ تھوڑا دپان نۄش گٔے فرار مالٮ۪ن کُن تہٕ وجہ کیاہ گوٚو ہشہِ آو یِژ کٲلۍ جگرس قرار نۄش گٔے فرار مالٮ۪ن کُن پوٚت پھیٖرِتھ نسا آیی دُبار نۄش گٔے فرار مالٮ۪ن کُن گرِ ؤژھ معموٗلی کتھ گرِ ؤژھ معموٗلی کتھ نۄشہِ دیُت کتھِ زیچھر تتھ گرِ ؤژھ معموٗلی کتھ نۄشہِ دیُت کتھِ زیچھر تتھ ہشہِ کوٚرنس ادٕ کیاہ تھام اِشارٕ تہٕ نۄش گٔے فرار مالٮ۪ن کُن ہشہِ دوٚپ نۄش ہسا گرٕ بارس ہشہِ دوٚپ نۄشہِ ہسا گرٕ بارس پوشا ماچھم کامہِ کارس کھے لاگان ٲکھِتھ بٮ۪مار نۄش گٔے فرار مالٮ۪ن کُن ہشہِ آو یٔژ کٲلۍ جگرس قرار نۄش گٔے فرار مالٮ۪ن کُن پوٚت پھیٖرِتھ نسا آیی دُبار نۄش گٔے فرار مالٮ۪ن کُن نۄشہِ ٲس خٲہِش وٕچھان ریٖل یِہوے یُس بہٕ وٕنۍ اوسُس عرض موبایلس پٮ۪ٹھ نۄشہِ ٲس خٲہِش وٕچھان ریٖل ہش نسا ٲسٕس دِوان ڈیٖل سۄ ٲسٕس دپان ہُہ کٲم کر یہِ کٲم کر یہِ کر تہٕ ڈُوَن پھش دِ ہش نسا ٲسٕس دِوان ڈیٖل نۄشہِ نوو ہشہِ سۭتۍ رلے وِچارٕ نۄش گٔے فرار مالٮ۪ن کُن تِکیازِ خیالات ما رلے مالِنۍ ٲسٕس تازٕ مالِنۍ ٲسٕس تازٕ وٲروِیو بنووُم ییٚتہِ وازے مالِنۍ ٲسٕس تازٕ عام شِکایت وٲروِیو بنووُم ییٚتہِ وازے آز کیاہ رنہِ شوٹھ مےٚ نٔے چھُم بگار تہٕ نۄش گٔے فرار مالٮ۪ن کُن نۄشہِ دوٚپ ہش چھم مےٚ دِوان پام نۄشہِ دوٚپ ہش چھم مےٚ دِوان پام مالِنۍ ادناے ژےٚ اوٚنُتھ ترام وٕنہِ تہِ چھا دِوان بالکل عام آز یِہوے نۄشہِ دوٚپ ہش چھم مےٚ دِوان پام مالِنۍ ادناے ژےٚ اوٚنُتھ ترام ژھٔر نۄش کتھ چھم ون تم بکار نۄش گٔے فرار مالٮ۪ن کُن نہ الحمدُاللہ چھِ کینٛہہ گرٕ وٕنہِ آز ونان کہِ یور أنۍ زٮ۪ن ترام کینٛہہ کیٛاہ حظ ناظمہ نۄشہِ دوٚپ مالِنۍ مےٚ چھِ شاہان نۄشہِ دوٚپ مالِنۍ مےٚ چھِ شاہان کار موٹر تہٕ بنگلہٕ مکان ییٚتہِ شِکسُک چھُم خامٕے چبار نۄش گٔے فرار مالٮ۪ن کُن
یہ چھم خامٕے چبار نوش گئی فرار مالِم کُن بنہٕ گام کِس تس گُلہٕ ڈٲرِس بنہٕ گام کِس تس گُلہٕ ڈٲرِس أٹ بارِ کھٲڑٕکھ مٔنٛزِم یٲرِس منٛزٕ باغ دُگُکھ اَدٕ سُے بِچارٕ نوش گٔے فرار مالِم کُن نوش گٔے فرار یہِ چھُ سورُے قصوٗر پتہٕ کھالان أمۍ سٕے بِلکُل بہٕ اوسُس اوترٕ پاسپورٹ ویرِفِکیشن کرنہِ گوٚمُت تھانس پٮ۪ٹھ اَتہِ اوس کیٛاہ تام ڈِسپیوٗٹ تہٕ اِنسپیکٹر صٲبن ووٚن یِمن دوٚپنس کیٛاہ دٔلیٖل دوٚپنس یِتھ کٔنۍ حظ گٔے دٔلیٖل پانہٕ ؤنۍ مٔنٛزِم یور کُس چھُ گۄڈٕ أنۍوُن سُہ جس طرح سے آپ یہ حقیقت کی ترجمانی کرتے ہیں أسۍ چھِ بظٲہِر اَتھ پٮ۪ٹھ اَسان مگر یُس تہِ تۄہہِ کلام پوٚروٕ یُس تہِ تۄہہِ اَتھ منٛز شعر پوٚروٕ یہِ چھُ سورُے حسبِ حال تہٕ اَمیُک چھِ أسۍ مُشٲہدٕ کران آز تہِ گرن منٛز وۄنۍ نیران بیٚیہِ کینٛہہ وۄنۍ بوزو أسۍ زیادٕ کلامٕے بِلکُل یہِ حظ یہِ چھُ بہٕ چھُس پانہٕ تہِ اَمہِ چیٖزُک شِکار گوٚمُت تہٕ پیٚیہِ یہِ حظ یہِ عرض چھُم رُشوٕ خوری ہُنٛد گرم بازار وٕچھ رُشوٕ خوری ہُنٛد گرم بازار وٕچھ دفترن منٛز کھٔنٛز کھۄرن ہٕنٛدۍ کار وٕچھ ٲشناون ہٕنٛز چھِ نیران کامہِ بس ٲشناون ہٕنٛز چھِ نیران کامہِ بس رنٛزٕناوان پنٕنۍ رِشتے دار وٕچھ رُشوٕ خوری ہُنٛد گرم بازار وٕچھ یُس نہٕ پِلناوٮ۪کھ کِہینۍ اتھ مِثلہِ سۭتۍ یُس نہٕ پِلناوٮ۪کھ کِہینۍ اتھ مِثلہِ سۭتۍ تٔسۍ چھِ برسان گٔژھِتھ نارو نار وٕچھ خٔنٛز خوری ہٕنٛز چھے الگ جادوگٔری خٔنٛز خوری ہٕنٛز چھے الگ جادوگٔری رُشوٕ دِتھ ناوے لگان چھُے تار وٕچھ رُشوٕ دِتھ سیٖکس کھسان چھے دال وٕچھ رُشوٕ دِتھ پتہٕ پھایلہِ ہُنٛد رفتار وٕچھ رُشوٕ یوٚدنَے دِکھ لگی دک دول وٕچھ رُشوٕ ہے دِکھ بٔتہِ کری اگیار وٕچھ رُشوٕ خوری ہُنٛد گرم بازار جہانگیٖر صٲب تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہۍ آیوٕ یتھ پروگرامس منٛز تہٕ سٲنۍ دِل جوٗیی کٔروٕ پننہِ کلامہٕ سۭتۍ أسۍ اسنٲیوٕ رنٛزنٲیوٕ گِنٛدنٲیوٕ کینٛہہ پٲغام ما چھُ دیُن لاسٹس پٮ۪ٹھ 1 مِنٹ چھُ اسہِ نِش بس سون پٲغام چھُ یِہوے زِ خۄش روٗزِو خۄشحال روٗزِو تہٕ انشاء اللہ بیٚیہِ اکہِ طرفہٕ بیٚیہِ سانہِ طرفہٕ اکہِ لٹہِ نیا سال مُبارک سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہۍ آیوٕ یتھ پروگرامس منٛز بڑٕ دوٗرِ پٮ۪ٹھ تہٕ آز اسنٲیوٕ گِنٛدنٲیوٕ أسۍ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اسان گِنٛدان بصحت و سلام شُکریہ ناظرین محترم آج ہم نے بہت ہنسا اور بہت کلام سنا لیکن ہنسنے کے ساتھ ساتھ ایک چیز کا احساس ہوا کہ بہت ساری خرابیاں بھی ہیں ابھی ہمارے معاشرے میں بہت سارے جرائم بھی ہیں بہت ساری ایسی چیزیں ہیں جس کا خاتمہ ہمیں سب کو مل کے کرنا ہے تو جہاں ہم ہنسیں کھیلیں آپس میں مل بانٹ کے محبت سے رہیں وہاں ہم ان چیزوں پہ بھی غور کریں کہ ہماری ذمہ داری کیا ہے اور ہمیں کون سے کریکٹیو میجرز اٹھانے ہیں وہی ہمارا ریزولوشن ہو اس سال تاکہ ہمارا معاشرہ بھی بہتر بنے ہماری گھر بار بھی بہتر بنے اور ہماری ذاتی زندگیاں بھی بہتر بنے مجھے اور ناظمہ کو اجازت دیجیے آپ اپنا بہت سارا خیال رکھیں بالخصوص اس پروگرام کو پیار اور محبت سے نوازتے رہیں جس کا نام ہے گڈ مارننگ JNK خیبر سیمنٹ دل سے بناؤ.